بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، بہٕ چھَس سُمیٖنا میم، گورنمنٹ بوائز مڈل سکوٗل زچلڈارا پٮ۪ٹھ، زون راجوار، ڈسٹرکٹ کپوارہ۔ آز یُس ٹاپِک بہٕ پرناومو تۄہہِ، تَمیُک ناو چھُ لِتھوسفیئر۔ چیپٹرُک ناو چھُ Major Domains of the Earth۔ Class چھِ سِکِستھ، سبجکٹ جیوگرافی۔ بچو، پریویس لیکچرس منٛز ووٚن مےٚ لِتھوسفیئر کَتھ چھِ أسۍ وَنان۔ The solid portion of the earth is called lithosphere. یا ہٮ۪کو أسۍ ؤنِتھ یہِ کہِ یُس پیٚٹھِم أرتھُک کرٛسٹ چھُ، پیٚٹھِم لَیَر یُس چھُ، یَتھ أسۍ کرٛسٹ چھِ وَنان، بیٚیہِ thin layers of soil that contain nutrient elements which sustain organisms. اَمیُک مطلب گوٚو بَچو یہِ کہِ یہِ چھُ لِتھوسفیئر یُس چھُ، یہِ چھُ سالِڈ پورشَن یُس چھُ سانہِ زٔمیٖنُک، تَتھ چھِ أسۍ وَنان لِتھوسفیئر۔ یہِ چھِ کَیَن ہُنٛد، راکٕس چھِ أسۍ کَیَن ہُنٛد بَنیومُت، یُس پیٚٹھِم لَیَر کرٛسٹ چھِ أسۍ وَنان، پیٚٹھمہِ لَیرِ۔ دوٚیِم لَیَر یُس چھُ، تَتھ چھِ وَنان مٮ۪نٹَل، ترٛیٚیِم لَیَر یُس چھُ، تَتھ چھِ وَنان کور۔ یُس پیٚٹھِم لَیَر چھُ کرٛسٹ، أرتھَس کرٛسٹ، بیٚیہِ یُس اَکھ زٲیُل اَکھ تَہہ اَکھ، تھِن لَیَر آف سویِل، میٚژِ ہُنٛد اَکھ تَہہ اَکھ، یَتھ منٛز نیوٗٹرٛیَنٹٕس چھِ آسان، نیوٗٹرٛیَنٹ اٮ۪لمٮ۪نٛٹٕس چھِ آسان، یُس پَتہٕ سَسٹین چھِ کَران آرگینِزٕم، سَپوٹ چھِ کَران تِمَن، تِم چھِ سَپوٹ their life, تِم چھِ زِندٕ روزان ییٚتہِ آرگینِزمٕز آن the أرتھ۔ تَتھ چھِ أسۍ وَنان لِتھوسفیئر۔ لِتھوس مطلب گوٚو لینٛڈ یا سٹون، سفیئر مطلب گوٚو سپیس۔ اَتھ منٛز چھِ بَچو two main divisions of the earth surface۔ کُس کُس چھُ؟ کَنٹِنٮ۪نٛٹٕس چھِ گۄڈٕنیُک، دوٚیِم چھِ اوشَن بیسَنٕز۔ کَنٹِنٮ۪نٛٹٕس مطلب گوٚو یہِ چھِ لارٕج لینٛڈ ماسز، زٔمیٖن حِصہٕ یُس چھُ، لینٛڈ پارٹ یُس چھُ، کَنٹِنٮ۪نٛٹٕس یَتھ أسۍ وَنان چھِ۔ اوشَن بیسَنٕز گٔے واٹَر، ہیوٗج واٹَر باڈیٖز یِم چھِ، تِمَن چھِ أسۍ وَنان اوشَن بیسَنٕز۔ تمام یِم اوشَنٕز چھِ، تِم چھِ کَنٮ۪کٹِڈ اَکھ أکِس سۭتۍ، کَنٮ۪کٹِڈ وِد وَن اَنَدَر۔ أسۍ ہٮ۪کو وٕچھِتھ بَچو، ییٚکیٛاہ اَتھ میپَس منٛز وٕچھِو تُہۍ، اَتھ میپَس منٛز چھِو تُہۍ وٕچھان سٮ۪وَن کَنٹِنٮ۪نٛٹٕس چھِو تُہۍ وٕچھان۔ نارتھ امریکہ چھِ اَکھ، ساوُتھ امریکہ گٔے زٕ، افریقہ گٔے ترٛےٚ، یوٗرپ گٔے ژور، ایشیا گٔے پانٛژھ، آسٹریلیا گٔے شےٚ، اینٹارکٹیکا گٔے سَتھ۔ یِتھَے کٔنۍ چھِ أسۍ وٕچھان بَچو Pacific Ocean, Southern Ocean, Indian Ocean چھِ أسۍ وٕچھان، آرکٹِک اوشَن چھِ أسۍ وٕچھان، یِم چھِ أسۍ وٕچھان اوشَن۔ تُہۍ ہیٚکِو ییٚکیٛاہ اَتھ میپَس پٮ۪ٹھ بَچو آرام سان وٕچھِتھ، ہیٚکِو تُہۍ۔ ایشیا یُس چھُ، سُہ چھُ لارجَسٹ کَنٹِنٮ۪نٛٹ ییٚکیٛاہ اَتھ میپَس پٮ۪ٹھ، یَلو کَلَر یُس چھُ ایشیا، تہٕ یَتھ منٛز أسۍ روزان چھِ، یہِ چھُ ساروِیو کھۄتہٕ بوٚڑ کَنٹِنٮ۪نٛٹ یِوان ماننہٕ۔ آسٹریلیا یُس چھُ، سُہ چھُ ساروِیو کھۄتہٕ لۄکُٹ یِوان ماننہٕ۔ تُہۍ ہیٚکِو ییٚکیٛاہ اَتھ میپَس پٮ۪ٹھ وٕچھِتھ۔ ایشیا چھُ ساروِیو کھۄتہٕ بوٚڑ۔ وۄنۍ پَرناومو بَچو تُہۍ بہٕ اَکہِ اَکہِ، پَرناومو تۄہہِ بہٕ یِم کَنٹِنٮ۪نٛٹٕس پَرناومو تۄہہِ بہٕ اَکہِ اَکہِ۔ مگر یُس یہِ بَچو ہایَسٹ ماوُنٛٹین پیٖک یُس چھُ، ماوُنٛٹ ایوریسٹ چھُ، سُہ چھُ 8848 میٖٹٲرٕس ایبو سی لیولہِ پٮ۪ٹھ۔ گرٛیٹٮ۪سٹ ڈٮ۪پتھ یُس چھُ of Kasa's 22 meters is recorded at Mariana Trench in the Pacific Ocean. بَچو، وۄنۍ پَرو أسۍ اَتھ منٛز کَنٹِنٮ۪نٛٹٕس، سٮ۪وَن کَنٹِنٮ۪نٛٹٕس۔ ایشیا چھِ، Europe, Africa, North America, South America, Australia, Antarctica، یِم پَرو أسۍ وۄنۍ اَکہِ اَکہِ بَچو۔ ایشیا یُس چھُ، سُہ چھُ لارجَسٹ کَنٹِنٮ۪نٛٹ۔ یہِ ووٚن مےٚ، یہِ وٕچھِو تۄہہِ بیٚیہِ میپَس پٮ۪ٹھ تہِ بَچو، یہِ چھُ لارجَر۔ أکیٛاہ یَتھ پٮ۪ٹھ تہِ ہٮ۪کو تۄہہِ بہٕ ہٲیِتھ۔ أکیٛاہ تُہۍ ہیٚکِو وٕچھِتھ ایشیا، یہِ چھُ ساروِیو کھۄتہٕ بوٚڑ یِوان نظرِ تَل۔ أکیٛاہ تُہۍ ہیٚکِو وٕچھِتھ ایشیا۔ یا أکیٛاہ یَتھ میپَس پٮ۪ٹھ تہِ ہیٚکِو، یَلو کَلَر یُس چھُ، یہِ چھُ ایشیا۔ بَچو، یہِ چھِ کَوَر کَران 1/3 of the total land area of the earth. یہِ چھِ ایٖسٹٔرٕن ہیمِسفیئر، ایٖسٹٔرٕن سایڈٕ چھِ یہِ ایشیا أسۍ وٕچھان۔ ایشیا چھِ separated from Europe by Ural Mountains on the west. تُہۍ ہیٚکِو ییٚکیٛاہ اَتھ میپَس پٮ۪ٹھ وٕچھِتھ۔ ایشیا تہٕ یوٗرپ یُس چھُ، یہِ اَتھ درمیان چھِ اَکھ پہاڑ اَکھ، یوٗرل ماوُنٛٹین یَتھ أسۍ وَنان چھِ، سُہ چھُ یِمَن سیپریٹ کَران، یِمَن دۄن یوٗرپَس تہٕ ایشیاہَس، سُہ چھُ سیپریٹ کَران، علیحدہ علیحدہ کَران۔ بَچو، یُس کَمباینٕڈ لینٛڈ ماس چھُ یوٗرپ تہٕ بیٚیہِ ایشیا چھِ، تَتھ چھِ أسۍ وَنان یوٗروسیا۔ کَمباینٕڈ لینٛڈ ماس یُس چھُ، یُس زٔمیٖن حِصہٕ چھُ یوٗرپَس تہٕ بیٚیہِ ایشیاہَس، تَتھ چھِ أسۍ وَنان یوٗروسیا۔ یہِ اوس بَچو ایشیا۔ ایشیاہَس منٛز وٕچھ اَسہِ وۄنۍ، یہِ چھِ لارجَسٹ کَنٹِنٮ۪نٛٹ، 1/3 چھِ یہِ ٹوٹَل لینٛڈ ایریا کَوَر کَران۔ ٹرٛاپِک آف کینسَر تہِ چھِ بَچو اَپٲری نیران۔ بیٚیہِ چھِ ایشیاہَس تہٕ یوٗرپَس درمیان چھِ ماوُنٛٹین اَکھ، تَتھ چھِ یوٗرل ماوُنٛٹین وَنان۔ بیٚیہِ چھِ کَمباینٕڈ لینٛڈ ماس یُس یوٗرپَس تہٕ ایشیاہَس درمیان، تَتھ چھِ یوٗروسیا۔ وۄنۍ پَرو أسۍ یوٗرپ۔ یوٗرپ یُس چھُ، سُہ چھُ لۄکُٹ، واریاہ لۄکُٹ چھُ ایشیاہَس نِش۔ اَمہِ یورٕ کَنہِ، ایشیاہَس یورٕ کَنہِ چھُ یوٗرپ۔ سُہ چھُ واریاہ، أکیٛاہ یَتھ میپَس پٮ۪ٹھ تہِ ہیٚکِو تُہۍ وٕچھِتھ، یوٗرپ چھُ واریاہ لۄکُٹ کَنٹِنٮ۪نٛٹ۔ یہِ یُس کَنٹِنٮ۪نٛٹ چھُ، یوٗرپ چھُ، یہِ چھُ ویسٹ سایڈٕ، ایشیا کہِ ویسٹ سایڈٕ چھِ یہِ۔ آرکٹِک سٔرکٕل یُس چھُ پاس کَران اَپٲری۔ اَتھ چھِ ترٛٮ۪ن سایڈَن چھِ اَتھ آبَے آب، تھرٛی سایڈٕز چھِ اَتھ واٹَر باڈیٖز۔ تُہۍ ہیٚکِو وٕچھِتھ ترٛٮ۪ن سایڈَن چھِ اَتھ آبَے آب۔ أکہِ سایڈٕ چھُ آرکٹِک اوشَن، بیٚکہِ سایڈٕ چھُس أکہِ، یَپٲرۍ تہِ چھُس آب، ترٛٮ۪ن سایڈَن تہِ چھِ اَتھ آب یوٗرپَس۔ تُہۍ ہیٚکِو اَتھ میپَس پٮ۪ٹھ وٕچھِتھ۔ اَفریٖقہ بَچو، اَفریٖقہ چھُ سیٚکنٛڈ لارجَسٹ کَنٹِنٮ۪نٛٹ، ایشیا پَتہٕ چھُ اَفریٖقہ۔ یُس اِکویٹَر چھُ 0 ڈِگری، سُہ چھُ تَپٲری نیران۔ اَپٲرۍ چھُ ٹرٛاپِک آف کینسَر تہِ، ٹرٛاپِک آف کیپرِکارن، ترٛٮ۪نوَے پَرلَل لاینہٕ چھِ اَتھ اَفریٖقاہَس پاس کَران۔ تُہۍ ہیٚکِو وٕچھِتھ اَفریٖقہ ہیٚکہِ اِکویٹَرَس 0 ڈِگری اَتہِ چھِ پاس کَران Tropic of Cancer, Tropic of Capricorn، یِم ترٛےٚ لٲن پَرلَل لٲن یِم چھِ، یِم چھِ اَتھ اَفریٖقاہَس ٹَچ کَران، اَفریٖقہ کِنی نیران۔ بَچو، ناردٲرٕن ہیمِسفِیَر چھِ لارجَسٹ پارٹ آف اَفریٖقہ چھُ ناردٲرٕن ہیمِسفِیَر لاے کَران تَپٲری، تُہۍ ہیٚکِو میپَس پٮ۪ٹھ وٕچھِتھ۔ سہارا ڈیزٲرٹ تہِ چھِ ؤرٕلڈَس لارجَسٹ ہاٹ ڈیزٲرٹ یُس چھُ، سُہ تہِ چھُ أتی اَفریٖقاہَس منٛز۔ اَتھ چھِ فی سایڈٕ چھِ اَتھ آبَے، یِتھ کٔنۍ آیلینٛڈ چھِ، یُس لانٛگیسٹ رِوَر، نیٖل رِوَر چھِ، سُہ چھِ اَپٲری اَتی فٕلو کَران، اَپٲری پاس نیران۔ بَچو، اَتھ منٛز پوٚر اَسہِ وۄنۍ اَفریٖقہ، یہِ چھِ second largest equator, Tropic of Cancer, Tropic of، یِم ترٛٮ۪نوَے پیرلل لاینہٕ چھِ اَپٲری پاس گژھان۔ رِوَر نیٖل یُس چھُ لانٛگیسٹ رِوَر، سُہ تہِ چھُ اَتی۔ سہارا ڈیزٲرٹ تہِ چھِ اَتی اَفریٖقاہَس منٛز۔ یہِ پوٚر اَسہِ ترٛیٚیِم کَنٹِنٮ۪نٛٹ۔ ژوٗرِم یُس چھُ نارٕتھ اَمریٖکہ، تَمہِ پَتہٕ چھِ ساوُتھ اَمریٖکہ۔ نارٕتھ اَمریٖکہ یُس چھُ، سُہ چھُ تھٲڈ، ترٛیٚیِم۔ گۄڈٕنیُک چھُ ایشیا، دوٚیِم چھُ اَفریٖقہ، ترٛیٚیِم چھُ نارٕتھ اَمریٖکہ بوٚڑ۔ میپَس پٮ۪ٹھ ہیٚکِو تُہۍ وٕچھِتھ کہِ یَتھ پٮ۪ٹھ تہِ گۄڈٕنیُک چھُ ایشیا، دوٚیِم چھُ اَفریٖقہ، ترٛیٚیِم چھُ نارٕتھ اَمریٖکہ۔ بَچو، یہِ چھِ لِنک کَران ساوُتھ اَمریٖکہ سۭتۍ by a very narrow strip، یَتھ وَنان چھِ أسۍ اِستھمَس آف پَناما۔ یہِ یُس کَنٹِنٮ۪نٛٹ چھُ، یہِ چھُ لاے کَران کَمپٕلیٖٹلی ناردٲرٕن تہٕ بیٚیہِ ویسٹٲرٕن ہیمِسفِیَر کِنۍ۔ Three oceans surround this continent، ترٛےٚ اوشَن چھِ اَتھ سَراوُنٛڈ کَران، أنٛدۍ أنٛدۍ نیران۔ أکہِ تُہۍ ہیٚکِو یَتھ پٮ۪ٹھ تہِ وٕچھِتھ، اِستھمَس بَچو، أکہِ یہِ ساوُتھ اَمریٖکہ، نارٕتھ اَمریٖکہ، اَتھ چھُ تھوڑا لینٛڈ یہِ، نیرو لینٛڈ سِپرِٹ کَنٮ۪کٹ، یَتھ پٮ۪ٹھ ہیٚکِو تُہۍ وٕچھِتھ، اَتھ چھِ أسۍ وَنان اِستھمَس، یُس یہِ لینٛڈ سِپرِٹ یِمَن دۄن، نارٕتھ اَمریٖکہ، ساوُتھ اَمریٖکاہَس کَنٮ۪کٹ چھِ، اَتھ چھِ أسۍ وَنان اِستھمَس۔ یِتھَے کٔنۍ چھِ أسۍ وٕچھان اِنڈیا تہٕ سری لنکاہَس درمیان چھِ أکہِ نیرو پیسیج آف واٹَر چھِ کَنٮ۪کٹ، اَتھ چھِ أسۍ وَنان سٹریٹ، STRAIT، straight. تہٕ ہیٚکِو تُہۍ یہِ وٕچھِتھ أکیٛاہ اَتھ میپَس پٮ۪ٹھ۔ وۄنۍ وٕچھو أسۍ ساوُتھ اَمریٖکہ۔ ساوُتھ اَمریٖکہ چھُ، یہِ چھُ ساوُتھ سایڈٕ سورُے، ساوُتھٲرٕن ہیمِسفِیَر کِنۍ۔ بَچو، ساوُتھ اَمریٖکہ۔ ساوُتھ اَمریٖکہ یُس چھُ، یہِ چھُ اِنڈَس لانٛگیسٹ ماوُنٛٹین رینٛج یُس چھُ، سۄ چھِ اَتی۔ ایٚمیزان لارجَسٹ رِوَر یُس چھُ، ہُہ ووٚن مےٚ لانٛگیسٹ رِوَر بَچو، ایٚمیزان چھِ لارجَسٹ رِوَر، سۄ چھِ ساوُتھ اَمریٖکاہَس منٛز۔ وۄنۍ وٕچھو أسۍ بَچو آسٹریلیا۔ آسٹریلیا یُس چھُ، سُہ چھِ ساروِیو کھۄتہٕ لۄکٕٹ، سٕمالٮ۪سٹ کَنٹِنٮ۪نٛٹ، بوٚڑ چھُ ایشیا۔ تہٕ آسٹریلیا چھِ لۄکُٹ کَنٹِنٮ۪نٛٹ، یہِ چھِ ساوُتھٲرٕن ہیمِسفِیَر لاے کَران۔ اَتھ تہِ چھِ فی سایڈٕ اوشَنٕز، سیٖز چھِ اَتھ فی سایڈٕ، اَتھ چھِ أسۍ وَنان آیلینٛڈ کَنٹِنٮ۪نٛٹ۔ اَمہِ پَتہٕ چھِ بَچو اٮ۪نٹارکٹِکا۔ اٮ۪نٹارکٹِکا یُس چھُ، یہِ چھُ واریاہ، اٮ۪نٹارکٹِکا ساوُتھٲرٕن ہیمِسفِیَر کِنۍ چھُ یہِ، یہِ ساوُتھ پول چھُ لاے کَران سٮ۪نٹَر، اَمہِ سٮ۪نٹَر آف this continent. بیٚیہِ یُس یہِ چھُ، یُس یہِ اینٹارکٹِکا چھُ، اَتہِ چھِنہٕ بَچو، اَتہِ چھِ پٔرمٕنَنٛٹ چھِنہٕ اَتہِ کٕہٕنۍ بَسان، ٹٮ۪مپٔریلی چھِ گژھان اور رِسٔرٕچ کَرنہِ، رِسٔرٕچ سٕٹیشنَس چھِ اَتہِ تور گژھان۔ مِثال کے طور پر کُس کُس، میٹرِک اینڈ دَکشِن گنگوٹرٛک، یِم چھِ گژھان رِسٔرٕچ کَرنہِ اور، یِم چھِ گژھان سَمرَس منٛز۔ وِنٹَرَس منٛز چھِ اَتہِ واریاہ تۭر آسان بَچو، اَتہِ چھِنہٕ ہٮ۪کان کٕہٕنۍ روٗزِتھ۔ یہِ چھُ ساوُتھ پول یُس چھُ، اَتھ آیِس شیٖٹٕس چھِ اَتہِ آسان اینٹارکٹِکَس منٛز۔ اَتہِ چھِ پٔرمٕنَنٛٹ چھِنہٕ اَتہِ کٕہٕنۍ بَسان، ٹٮ۪مپٔریلی چھِ گژھان رِسٔرٕچ کَرنہِ اور، مگر پٔرمٕنَنٛٹلی چھِنہٕ اَتہِ کٕہٕنۍ تہِ، زَن چھِ کِہیٖنۍ یہِ روزان کٕہٕنۍ۔ وۄنۍ پَرو أسۍ بَچو سٔبجَکٹس ٹاپِکَس منٛز، ہایڈرو سفیرَس منٛز پَرو أسۍ اوشَن بیسَنٕز کیٛاہ، کَتھ چھِ أسۍ وَنان، تہِ پَرو أسۍ پَگہہ کِس ٹاپِکَس منٛز۔ أکِس ٹاپِکَس منٛز پَرنو مےٚ بَچو لِتھوسفیر کَتھ چھِ أسۍ وَنان، بیٚیہِ پَرنو مےٚ سیوَن کَنٹِنٮ۪نٛٹ، ساروِیو کھۄتہٕ بوٚڑ چھُ ایشیا، دوٚیمِس پٮ۪ٹھ چھُ افریقہ، ترٛیٚیِمِس پٮ۪ٹھ چھُ نارٕتھ امریکہ، ساروِیو کھۄتہٕ لۄکُٹ چھُ بَچو، تَتھ چھِ أسۍ وَنان آسٹریلیا، ساروِیو کھۄتہٕ لۄکُٹ چھُ سُے۔ تہٕ یِم کَنٹِنٮ۪نٛٹٕس پٔرۍ اَسہِ، seven continents. Please stay at home and take care. اللہ حافظ۔